أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين والعاقبة للمتقين. والصلاة والسلام على سيدنا ونبينا وشفيع ذنوبنا أبي القاسم محمد صلى الله عليه وآله وسلم الطيبين الطاهرين المعصومين. أما بعد، پروردگار عالمینس کُن چھُس بیٚیہِ اکہِ لٹہِ شُکر بجا اَنان۔ بیٚیہِ کرو کینٛہہ مسٲیل نمازِ متعلق عرض تُہنٛدِس خدمتس منٛز۔ راتھ تانۍ وٲتۍ أسۍ تِمن مسٲیلن پٮ۪ٹھ یِم زن اقامہٕ چھِ، بانگ تہٕ قامت چھِ۔ تمہِ پتہٕ ووٚن اسہِ کمن جاین چھِ مکروہ نماز پرٕنۍ۔ عزیزن چھُس مودبانہٕ گُزٲرِش کران، واریاہ عزیز وٕچھِم بوزان مگر پتہٕ فونن پٮ۪ٹھ دپان، نہ حظ، تیٚلہِ یی نا نماز۔ نماز یِنس چھُنہٕ کٕہٕنۍ مُشکِل۔ مکروہ چھُ گوٚو، یعنی اگر 10 ثواب ٲسۍ، نَوَے یِیِن، کٲشِر پٲٹھۍ وَنو یِتھ پٲٹھۍ۔ یعنی اکھ ثواب چھُ کم گژھان، نماز چھنہٕ بٲطِل۔ نماز ہٮ۪کو یِمن سارنٕے جاین پٔرِتھ، یِمن جاین اسہِ ووٚن نماز چھےٚ مکروہ پرٕنۍ، مثلِ یتھ کمرس منٛز فوٹو آسہِ، یا مثلِ مقبرس پٮ۪ٹھ نماز پرٕنۍ، یا اگر قبر برونٛہہ کُن آسہِ، یا مثلاً پہرس منٛز ییٚتٮ۪تھ نار آسہِ دزان یا ژونٛگ آسہِ برونٛہہ کنٮ۪تھ، اتٮ۪تھ نماز پرٕنۍ چھےٚ مکروہ، بٲطِل چھنہٕ۔ نماز چھےٚ صحیح تُہنٛز، اتھ چھُنہٕ کٕہٕنۍ مُشکِل۔ أڑۍ وٕچھِم، نہ حظ، زنانن ما یی؟ نہ، زنانن تہِ یی نماز، اتھ چھُنہٕ کٕہٕنۍ مُشکِل۔ نماز تُہنٛز چھےٚ صحیح، ولی کراہت، کراہت یعنی اگر 10 ثواب ٲسۍ، نَوَے چھِس یِوان۔ خۄدا صٲب چھُ اکھ ثواب، کٲشِر پٲٹھۍ وَنو، یعنی کم پہمتھ دَپان، ژےٚ وَنے مےٚ، مطلب، اگر پٔرٕتھ نماز چھُنہٕ کانٛہہ مُشکِل، نماز چھنہٕ بٲطِل، نماز چھےٚ صحیح تُہنٛز انشاءاللہ، مگر مکروہ چھےٚ، یعنی ناپسند چھےٚ۔ اتٮ۪تھ گوٚژھ نہٕ فوٹو آسُن، اتٮ۪تھ گوٚژھ نہٕ نار آسُن، اتٮ۪تھ گٔژھ نہٕ قبر۔ اگر آسہِ تہِ انسان ہیٚکہِ، حتیٰ امام سٕنٛز نظر چھےٚ، اگر قبر آسی برونٛہہ کُن، پتہٕ ترٛاوکھ ژٕ سجدٕ گاہ، سجدٕ گاہس تہٕ اتھ قبرِ تھاوکھ لوٗر کھنجہِ ہنا منٛزٕ، لوٗر تھاوکھ منٛز باگ ترٲیِتھ، یہِ کراہتٕے چھےٚ دوٗر گژھان، یعنی ژےٚ چھی برابر ثواب یِوان۔ یا مثلاً تسبیح ترٛاوکھ اتھ سجدٕ گاہس تہٕ اتھ قبرِ درمیان، یعنی مکروہ چھُ دوٗر گژھان۔ وۄنۍ یتھ گرس منٛز فوٹو آسہِ، اگر انسان پٮ۪ٹھٕ پردٕ نہ ترٛاوِ، کانٛہہ مُشکِل چھُنہٕ، یا فوٹو پھِرِ دُبہٕ، کٕہٕنۍ مُشکِل چھُنہٕ، نماز تتھ کراہت چھِ دوٗر گژھان۔ یا أتھۍ پہرس منٛز، حتیٰ کینٛژن بُزرگن چھِ آسان جایہِ ہٕنٛز تنگی، پہرس منٛز پران نماز، یِہٕنٛز نماز چھےٚ صحیح، اتھ چھُنہٕ کٕہٕنۍ مُشکِل میانیو عزیٖزو۔ یہِ گژھِ، کیازِ مےٚ چھُ گۄڈٕنیتھٕے یہِ ہسا یہِ اتھ سٲرسٕے وضاحت کٔرمٕژ، وٲجِب کیٛاہ گوٚو۔ پانٛژھ چیٖز چھِ، یا چھُ وٲجِب، نتہٕ چھُ حرام، نتہٕ چھُ مکروہ، نتہٕ چھُ مستحب، نتہٕ چھُ مباح۔ یِمن چھےٚ مےٚ الگ الگ تمہِ ساتہٕ گۄڈٕنِچ سۄ بوٗزِو، یِم زن حُکمِ الٰہی اولہٕ پٮ۪ٹھ اگر یِمو بوٗزمُت آسہِ، تِمن بُزرگن آسہِ ہے نہٕ اشتباہ گژھان۔ خۄدا پھۄلوِنو، حضرت زہرا روزنو رٲضی انشاءاللہ۔ یِم مسٲیل چھِو بوزان، اتھ دِیو خۄداے اجر، ہم کٔرِو پنُن اصلاح، تہٕ بیٚیہِ ییٚمہِ ساتہٕ تہِ کانٛہہ مسلہٕ آسہِ نہٕ یِتھے پٲٹھۍ فکرِ تران، یِتھے پٲٹھۍ ہیٚکِو فونس پٮ۪ٹھ تہِ انشاءاللہ فرمٲیِتھ، تہٕ أسۍ آسو تُہنٛدِس خدمتس منٛز اصٕل پٲٹھۍ جواب ونان۔ کٕہٕنۍ تہِ مُشکِل چھُنہٕ۔ ییٚمہِ ساتہٕ تہِ تۄہہِ کانٛہہ مسلہٕ آسہِ نہٕ فکرِ تران، کھوژنہٕ بغٲر، یہِ بہٕ آسہٕ تُہنٛدِس خدمتس منٛز ہمیشہِ۔ ییٚمہِ ساتہٕ تہِ تُہۍ مسلہٕ ٲسِو ونان، أسۍ آسو حٲضرِ خدمت۔ حتیٰ ییٚمِس طٲلبِ علمس تہِ فون کٔرِو، کانٛہہ طٲلبِ علم کرِ نہٕ یہِ ہسا یہِ کوتٲہی مسلہٕ ونان۔ یہِ چھُ سانہِ باپتھ فریضہٕ، یہِ چھُ سانہِ باپتھ فخر۔ اگر سٲنۍ جوان، سانہِ ماجہِ بیٚنہِ کورِ اَسہِ مسلہٕ پرٛژھن، بہٕ چھُس فخرٕچ کتھ زانان۔ تیُتھ چھا؟ خۄدایَن دیُت توفیٖق، بہٕ چھُس یِمن ماجٮ۪ن بیٚنٮ۪ن ہٕنٛز یا باین، دوستن، عزیٖزن ہٕنٛز خدمت ہٮ۪کان کٔرِتھ۔ امیُک اجر دِیو پروردگار عالم ببرکت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر تُہۍ مسلہٕ ٲسِو اَسہِ پرٛژھان، اَسہِ تہِ چھُ تُہنٛدِ برکت اتھ خۄداوندِ کریٖم اجر عطا دِوان۔ شاید مُمکِن چھُ یِہوٚے مسلہٕ ما گژھِ سانہِ باپتھ قبوٗل انشاءاللہ، امہِ کہِ برکت ما ہٮ۪کو أسۍ تہِ پگاہ نجات حٲصِل کٔرِتھ۔ نتہٕ یۄس پنٕنۍ عمل چھےٚ، سۄ چھنہٕ کٕہٕنۍ، مگر شاید تُہنٛز عمل اگر تُہۍ کُنہِ مسلس پٮ۪ٹھ عمل کٔرِو، انشاءاللہ اُمید چھُس تھاوان پروردگار پھۄلرایو تۄہہِ تہِ، تُہنٛدے پاس کرِ تمام مومنیٖن مومناتن، مسلمیٖن مسلماتن، تمامن ظُلمہٕ تہٕ ستمہٕ نِش کرٮ۪کھ آزاد تہٕ مُشکلن کرٮ۪کھ آسان انشاءاللہ۔ آز چھُ بیٛاکھ بحث، وٲجِباتِ نماز، یِم زن پرٛٮ۪تھ أکِس مُسلمان مردس، مُسلمان زنانہِ، مومِن مردس، مومِن زنانہِ وٲجِب چھِ زانٕنۍ۔ کیازِ یہِ چھُ رُکنِ دیٖن، الصلاة عماد الدین، یہِ چھُ رُکُن اسلامُک رُکُن چھےٚ نماز۔ ییٖژ نمازِ متعلق چھےٚ آمٕژ اہلِ بیت علیہ السلامو سفٲرِش کٔرمٕژ، کُنہِ چیٖزس متعلق چھنہٕ ییٖژ سفٲرِش آمٕژ کرنہٕ۔ عزیزن چھُس گُزٲرِش کران، مودبانہٕ دِقت کرن یِمن مسٲیلن۔ اکثر جوان، بہٕ ونہٕ نہٕ اکثریت، حالا یِم زن ماجہِ بیٚنہِ کورِ چھِ یا بُزرگ چھِ، یِم زن کوتٲہی پہمتھ چھِ کران یِم مسٲیل بوزنس منٛز۔ وٕچھان چھُ انسان پتہٕ شرمندٕ گژھان، یُس زن پٮ۪ٹھٕ اہلِ بیتن ہٕنٛدِس خاندانس سۭتۍ یوٗت آسہِ فقی، ییٖژ آسہِ مراجعو مجتہدو سانہِ باپتھ خدمت کٔرٕن، پتہٕ زانو نہٕ أسۍ یِم مسلہٕ، پتہٕ کرو نہٕ اتھ پٮ۪ٹھ عمل، أسۍ ہٮ۪کو نہٕ کٕہٕنۍ تہِ عذر پگاہ خۄداوندِ کریٖمس برونٛہہ کنہِ پیش کٔرِتھ۔ یِمو بُزرگو چھِ بہتریٖن سانہِ باپتھ بہتریٖن مسٲیل سادٕ طریٖقس منٛز بیان کٔرمٕتۍ، حُکمِ خۄدا بیان کوٚرمُت، ییٚمہِ سۭتۍ میٲنۍ نٮ۪ماز صحیح گژھِ۔ یِم نٮ۪مازِ منٛز چھِ کُل 11 چیٖز وٲجِب، یعنی یۄس أسۍ نماز ادا چھِ کران، 11 چیٖز چھِ اتھ منٛز وٲجِب، باقٕے چھِ سورُے مُستحباتٕے یوتن اتھ منٛز۔ سٲری چیٖز چھِ باقٕے مُستحب، صرف چھِ 11 چیٖز۔ تِم 11 چیٖزن منٛز چھِ، یِمن چھِ ونان ارکانِ نماز۔ یِمن منٛز چھِ کینٛہہ رُکُن، کینٛہہ چھِ غیر رُکُن۔ رُکُن چھِ اتھ منٛز پانٛژھ، غیر رُکُن چھِ شےٚ، یِمے چھِ واتان 11۔ یِہُنٛد فہرست کرٕ بہٕ گۄڈٕ بیان۔ رُکُن یِم زن چھِ، یِم زن رُکُن چھِ، تِم چھِ گۄڈٕنیتھٕے نیت، دوٚیِم چھُ تکبیرۃ الاحرام، ترٛیٚیِم چھُ قیام، قیام کرُن، ژوٗرِم چھُ رکوع، پوٗنٛژِم زٕ سجدٕ۔ زٕ سجدٕ چھِ اکھ رُکُن۔ یِم پانٛژھ چھِ رُکُن۔ نیت، قیام، تکبیرۃ الاحرام، رکوع تہٕ زٕ سجدٕ۔ اگر یِمن پانٛژن چیٖزن منٛز عمداً یا سہواً کم گژھن یا زیادٕ گژھن، نماز سٲنۍ چھِ بٲطِل۔ اگر یِمن پانٛژن چیٖزن منٛز، نیتہِ منٛز، تکبیرۃ الاحرامس منٛز، قیام کرنس منٛز، سجدس منٛز، بیٚیہِ رکوعس منٛز کم یا زیادٕ گژھن، زیادٕ گٔژھتن یا کم گٔژھتن، سہواً گٔژھتن یا عمداً گٔژھتن، بہرحال نماز چھِ بٲطِل، نماز چھِ نَیہِ پرٕنۍ۔ پتہٕ چھِ غیر رُکُن۔ غیر رُکُن کیٛاہ سا چھُ؟ اکھ چھِ قرات، بیٚیہِ چھُ ذِکِر، بیٚیہِ چھُ تشہد، بیٚیہِ چھِ سلام، بیٚیہِ چھِ ترتیٖب تہٕ بیٚیہِ چھِ موالات۔ یِم چھِ شےٚ چیٖز۔ اگر یِمن منٛز عمداً زیادٕ یا کم کرِ انسان، زٲنِتھ تہٕ مٲنِتھ کم کرِ یا زیادٕ کرِ، یِمن شٮ۪ن چیٖزن منٛز نماز چھِ بٲطِل۔ اگر کُنہِ ساتہٕ سہواً گوس، نماز چھنہٕ بٲطِل کینٛہہ۔ یِہے چھِ فرق رُکُن تہٕ غیر رُکنن منٛز۔ یعنی رُکُن کیٛاہ سا گوٚو؟ رُکُن گٔے تِم ارکان یِمن منٛز انسان سہواً، عمداً کٔرتن یا سہواً کٔرتن، عمداً کٔرتن، زٲنِتھ مٲنِتھ کٔرتن یا الغٲبہٕ گٔژھتنس، کم گٔژھتنس یا زیادٕ گٔژھتنس، نماز چھِ بٲطِل۔ غیر رُکُن گٔے تِم، اگر زٲنِتھ تہٕ مٲنِتھ کم یا زیادٕ کٔرِتھ، نماز چھس بٲطِل۔ اگر کُنہِ ساتہٕ سہواً گوس، ہاں، خبر کپٲرۍ ٲسِس مغز، اتھ منٛز گوٚو کم یا زیادٕ، أمۍ سٕنٛز نماز چھنہٕ بٲطِل۔ تِم کٔرِم عرض، تِم چھِ شےٚ چیٖز۔ تِمو منٛز چھِ گۄڈٕنیتھ انسانس، حضرت انسانس نیت کرٕنۍ۔ نیت کیٛاہ سا گوٚو؟ نیت گوٚو قصد کرُن رضایہِ خۄدا باپتھ۔ یۄس تہِ ژٕ نماز ادا کرکھ، یہِ گژھِ رضایہِ خۄدا باپتھ آسٕنۍ۔ یہِ گژھِ نہٕ کٲنٛسہِ ہٕنٛدِ دِکھاوٹہٕ باپتھ آسٕنۍ۔ یہِ گژھِ نہٕ کٲنٛسہِ ہاونہٕ باپتھ آسٕنۍ، بہٕ چھُسے نماز۔ اگر امہِ ہاونہٕ باپتھ، تیٚلہِ چھِ نماز سٲنۍ بٲطِل۔ صرف گژھِ آسٕنۍ، بہٕ پرٕ نماز صرف رضایہِ خۄدا باپتھ۔ صرف رضایہِ خۄدا، امہِ بغٲر گژھِ نہٕ کٕہٕنۍ آسُن۔ اگر انسانن اتھ یہِ نماز ادا کٔر، اتھ نیت تھٲوٕن یِہے، تا یوٚتام یہِ السلام علیکم ورحمۃ اللہ وبرکاتہ کرِ۔ نہ، اگر أمۍ نمازِ منٛزٕے نیت پھِر، نماز مۄکلے۔ حالانکہ تتھ تہِ کرو الگ الگ انشاءاللہ بیان۔ مگر اصلی چھِ نیت، یعنی یہِ کینٛژھا یۄس تہِ بہٕ کٲم انجام دِمہٕ، یہِ ہسا گژھِ رضایہِ خۄدا باپتھ آسٕنۍ۔ آیا یہِ نیت چھا زیٚوِ سۭتۍ ونٕنۍ ضروٗری؟ نہ، زیٚوِ سۭتۍ چھنہٕ ونٕنۍ ضروٗری۔ دِلس منٛز کوٚر قصد، مےٚ چھِ نمازِ پیشن پرُن ژور رکعت۔ ولی معین چھُ کرُن، یعنی ذہنس منٛز چھُ یہِ معین کرُن ژور رکعت پیشنٕچ۔ معین چھُ کرُن دِگرٕچہِ ژور رکعت۔ معین چھُ کرُن نمازِ شام چہِ ترٛےٚ رکعت۔ معین چھُ کرُن نمازِ خۄفتن چہِ ژور رکعت۔ اگر نہٕ انسانن نماز کٔر، اللہ اکبر کوٚر، مگر معین کٔر نہٕ زٕ، ترٛےٚ، ژور، نماز چھِ بٲطِل۔ یہِ چھُ معین کرُن، مشخص کرُن کۄس ہِش نماز۔ ہاں، یہِ گژھِ أمِس آسُن۔ اگر أمِس نٮ۪مازِ منٛزٕے وۄنۍ چھُ، أمۍ ہسا کٔر نٮ۪مازِ پیشنٕچ ژور رکٲژ، تھوٚوُن ذہنس منٛز، کوٚرُن اللہ اکبر، رضایہِ خۄدا باپتھ۔ زیٚیہِ سۭتۍ چھُنہٕ وَنُن۔ حالا وۄنۍ چھِ کینٛہہ بُزرگوار نہ حظ زیٚیہِ سۭتۍ، أمِس چھُ باسان اَمہِ سۭتۍ تسلی گژھان۔ نتہٕ چھَنہٕ تمامن مراجعن دپان زیٚیہِ سۭتۍ تلفظ کرُن چھُنہٕ وَنُن، نمازِ پیشین بپر برائے رضایہِ خدا قربتاً الی اللہ، یہِ چھُنہٕ ضروٗری کینٛہہ۔ نمازِ پیشین ذہنس منٛز تھوٚو، ہاں، نمازِ پیشین چھُس بہٕ پران، ہاں، ذہنسٕے منٛز یہِ رضایہِ خدا، اللہ اکبر کوٚر، کٲفی چھُ۔ وۄنۍ چھِ أڑۍ کران دۄیہِ ترٛیٚیہِ لٹہِ نمازِ پیشین پر، نمازِ پیشین، نہ، یہِ چھُنہٕ ضروٗری کینٛہہ، یہِ وہمہٕ ترٛٲیِو ذہنس منٛز۔ ولی اگر أمِس سوال کوٚر، مثلاً نمازِ منٛزٕے کٲنٛسہِ، "ژٕ کیٛاہ کران؟" "کِہیٖنۍ حظ، بہٕ اوسُس نہٕ کران کِہیٖنۍ۔" گوٚو أمۍ سٕنٛز نماز چھےٚ بٲطِل، أمِس چھَنہٕ پَیی بہٕ کیٛاہ چھُس کران۔ یہِ گژھِ آسُن اللہ اکبر، یُتھُے یہِ قیام انسان کرِ، نیت کرنہٕ پٮ۪ٹھ تا السلام علیکم ورحمۃ اللہ وبرکاتہ تام گژھِ أمِس برابر یہِ نیت آسٕنۍ، بہٕ چھُس نمازِ پیشین پران۔ اگر أمۍ یہِ استمرار تھٲو، برابر تھٲو نیت، أمۍ سٕنٛز نماز چھےٚ صحیح۔ اگر أمِس بندے خۄداس غٲفِل گوٚو، اگر أمِس أتھۍ منٛز نمازِ منٛز، فرض کرو، نمازِ منٛز ما کرِ انسان کانٛہہ سوال، یہِ چھُ فرض کران۔ اگر أمِس نمازِ منٛز آو سوال کرنہٕ، "ژٕ کیٛاہ کران؟" "بہٕ نہ حظ کِہیٖنۍ کران۔" گوٚو أمِس چھَنہٕ پَیی بہٕ چھُس نماز پران، گوٚو أمۍ سٕنٛز نماز چھےٚ بٲطِل۔ تَوَے چھِ علماء لیکھان، اول پٮ۪ٹھ تا انتہا السلام علیکم، اللہ اکبر پٮ۪ٹھٕ تا ٲخری سلامہِ تام، السلام علیکم ورحمۃ اللہ وبرکاتہ، برابر گژھِ أمِس آسُن ذہنس منٛز، بہٕ کیٛاہ چھُس پران۔ ولی زیٚیہِ سۭتۍ پرٕنۍ چھَنہٕ وٲجِب کینٛہہ، زیٚیہِ سۭتۍ تلفظ کرُن چھُنہٕ کینٛہہ۔ مشخص گژھِ انسان کرُن، ژور رکعتی چھما، دُ رکعتی چھما، شام چھُما کِنہٕ کھۄفتن چھُم، پیشن چھُما کِنہٕ دِگر چھُم۔ اگر یِتھ پٲٹھۍ تھٲوٕن، انشاءاللہ أمۍ سٕنٛز نماز چھےٚ صحیح۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ باقٕے اگر تۄہہِ عزیٖزن ویٖڈیو پسنٛد آو، تیٚلہِ چھِ ویٖڈیو لایک تہٕ ویٖڈیو شیئر کرُن۔ شیئر کرنس سۭتۍ چھِ سٲنۍ چینل احکامِ دیٖن سبسکرایب تہِ کرُن تہٕ سۭتۍ سۭتۍ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ أسۍ اپڈیٹ کرو، سُہ واتہِ تۄہہِ عزیٖزن تامتھ سارنٕے برونٛٹھ۔ سۭتۍ سۭتۍ چھِ یِوان عزیٖزن درخواست کرنہٕ کہِ اگر کٲنٛسہِ سوال آسہِ کرُن، سُہ گژھِ یوٗٹیوٗب چینل احکامِ دیٖنس پٮ۪ٹھ یِتھ تَتَتھ سوال کرُن، کیونکہِ یَتَتھ چھِنہٕ أسۍ ہٮ۪کان سارنٕے ہٕنٛدۍ کومٮ۪نٛٹ پٔرِتھ کِہیٖنۍ تہٕ سارنٕے ہٕنٛدٮ۪ن سوالن چھِنہٕ ہٮ۪کان جواب تہِ مِلِتھ کِہیٖنۍ۔ لہذا تَتَس یُس تہِ یی، سُہ کرِ پنُن سوال، انشاءاللہ تٔمۍ سٕنٛدِس سوالس میلہِ جواب۔ والسلام۔